بسم الله الرحمن الرحيم. إنا أرسلناك شاهدا ومبشرا ونذيرا لتؤمنوا بالله ورسوله وتعزروه وتوقروه وتسبحوه بكرة وأصيلا. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. عقیدت احترام نال سان پرن سٲری درود، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصل سيدنا محمد وبارك وسلم عليه. بیٚیہِ پرن سٲری لوڑ سان، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصل سيدنا محمد وبارك وسلم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب، وعلى آلك. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم، يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء. غوث اعظم در میان اولیاء، آز چھُ ربیع الثانی۔ غوث اعظم در میان اولیاء، چون محمد در میان انبیاء. اللهم أعز الإسلام والمسلمين، وذلل الكفر والشرك والكافرين، يا أرحم الراحمين. سامعین حضرات، اللہ تعالیٰ ہس کُن چھُ حمد و ثنا کہِ أسۍ سٲری چھِ حضور علیہ السلام ہٕنٛدِ محبت جمع۔ امہِ برونٛہہ چھِ یِم کینٛہہ تحفہٕ تحریک صحبت الاولیاء جموں و کشمیر کیٛاہ کٲم چھِ کران ہر رنگہٕ تبلیغی، تدریسی، تحریری میدانس منٛز۔ کتاب وسیلہ جائز ہے، یہِ چھُ اکہِ غیر مقلدینو اکھ کتاب اکھ لیٚچھمٕژ اکہِ دۄہ، وسیلہ شرک ہے۔ تحریک صحبت الاولیاء چھِ کتاب بقلمِ مولانا رضوی صٲب تیار کٔرمٕژ، وسیلہ جائز ہے، یہِ گژھِ حٲصِل کرٕنۍ۔ بیٚیہِ چھِ اَسہِ تعویذ لاگنُک عادت، بزرگن ہٕنٛدۍ تبرکات، تعویذ کا شرعی حکم، تحریک صحبت الاولیاء یہِ اہم کتابہِ ہن تیار کٔرمٕژ، یہِ گژھِ حٲصِل کرٕنۍ۔ بیٚیہِ اگر أسۍ دعوت دین دِمو، لُکھ دعوت دینس کُن بُلاوو، اَتھ کِتھ پٲٹھۍ کیٛاہ طریٖقہٕ چھُ۔ بیٚیہِ چھِ کینٛہہ اہم کتابہٕ یِمن منٛز بیٚیہِ چھِ خاص ختم شریف کی شرعی حیثیت، یِم أسۍ ختمات پران، یِمن منٛز یِم کلمات پران، آیا اسلامس منٛز چھا یِم جٲیز کِنہٕ نہٕ؟ خاصتاً یُس أسۍ شاہد اللہ لاسٹس پران چھِ، اتھ چھا کانٛہہ گُنجٲیش کِنہٕ نہٕ؟ یہِ سورُے چھُ بیان آمُت کرنہٕ۔ الحمدللہ، بیٚیہِ چھُ اَسہِ یہِ ثٲبت دیُتمُت کٔرِتھ، غیر یِم شاہد اللہ مُنکر چھِ، استغاثہ مُنکر چھِ، تِہنٛزوٕے کتابو منٛز حوالہٕ دِتھ چھُ ثٲبت دیُتمُت کٔرِتھ، شاہد اللہ پڑھنا جائز ہے اور مصطفیٰ سے استغاثہ کرنا بھی جائز ہے۔ کتاب کو حاصل کر لیجیے، بہت ضروری ہے۔ امہِ علاوہ چھُ بیٚیہِ کینٛہہ کیسٹ۔ اللہ تعالیٰ ہس کُن چھُ حمد و ثنا۔ أسۍ چھِ آز ذکرِ مصطفیٰ ہس منٛز محو۔ اللہ تعالیٰ گٔژھِنۍ اَسہِ یہِ ذِکِر کَرٕنۍ۔ پروردگار گٔژھِنۍ اَسہِ ہمیشہِ پننِس محبوب صلی اللہ علیہ وسلم سٕنٛدِ ذِکرِ منٛز پنُن وقت گُزارُن۔ میں سو جاؤں یا مصطفیٰ کہتے کہتے، میں سو جاؤں۔ یِمن یِمن یہِ تمنا چھُ، تِمے ہوت ونان، میں سو جاؤں یا مصطفیٰ کہتے کہتے، کھلے آنکھ صلی اللہ کہتے کہتے۔ علامہ اقبال علیہ رحمہ فرمو، ذکر و فکر و علم و عرفانم توئی، کشتی و دریا و طوفانم توئی۔ اور محدث بریلی، فاضل بریلی، اعلیٰ حضرت علیہ رحمہ فرماون، زمین و زمان تمہارے لیے، مکین و مکان تمہارے لیے، آقا چنین و چناں تمہارے لیے، بنے دو جہاں۔ زمین و زمان تمہارے لیے، مکین و مکان تمہارے لیے، چنین و چناں تمہارے لیے، آقا بنے۔ زبانِ دو جہاں، دہن میں زبان، دہن میں زبان، بدن میں جاں تمہارے لیے ہم آئے یہاں۔ بولے جم کر کے، ہم آئے یہاں، اٹھے بھی وہاں تمہارے لیے۔ ہم یہاں آقا کو یاد کریں گے، آقا ہمیں وہاں یاد فرمائیں گے انشاءاللہ۔ اور چونکہ از چھُ ربیع الثانیُک تاریخ چلان، عرس شاہ جیلانُک سلسلہٕ چھُ چلان، اور دوٚیمہِ طرفہٕ چھُ میلادٕچ پروگرام چلان وٕنکیٚس۔ الحمدللہ، تۄہہِ آسہِ کٲفی سماعت کوٚرمُت۔ بس کینٛہہ جملن منٛز کرٕ بہٕ یہِ بیان، یُس مےٚ شعر عرض کوٚر، غوث اعظم درمیان اولیاء۔ ؤنِو سٲری۔ غوث اعظم چھُ اولیاءن منٛز تیُتھُے۔ بہٕ کرٕ کوٗشِش دۄشوٕنی ہُنٛد مختصر تذکرٕ کرو أسۍ۔ سبحان اللہ۔ اَکٮ۪ن چھُ میلاد، بیٚیَن چھُ عرس شاہ جیلان۔ الحمدللہ، أسۍ گژھو دۄشوٕنی ہٕنٛدِس عظمتس اُمیدوار۔ غوث اعظم چھُ اولیاءن منٛز تیُتھُے، چوں محمد درمیان انبیاء۔ حضور علیہ السلامس آیہِ نبوتس منٛز شہنشاہی عطا کرنہٕ۔ غوث اعظمس آیہِ ولایتس منٛز شہنشاہی عطا کرنہٕ۔ نبیَن ہُنٛد سردار سون غمخوار۔ سبحان اللہ۔ نبیَن ہُنٛد سردار نبی مختار۔ لیکن ولین ہُنٛد سردار شاہ جیلان۔ یہِ شعر یُس مےٚ پوٚر، اتھ منٛز چھُ سورُے پوشیدٕ۔ غوث اعظم درمیان اولیاء، یہِ سٲری، غوث اعظم درمیان اولیاء، چوں محمد درمیان انبیاء، چوں محمد درمیان انبیاء۔ نبیَن سردار محمد مصطفیٰ۔ یہِ سٲری، نبیَن سردار، ولین سردار شاہ جیلان۔ نبوتس منٛز آو اعلیٰ بناونہٕ جناب رسول کریم، لیکن ولایتس منٛز آو اعلیٰ بناونہٕ شاہ جیلان۔ وارٕ بوٗزِو، کمہِ کمہِ آیہِ آو اعلیٰ نبی بناونہٕ نبوتس منٛز، اور کمہِ کمہِ آیہِ آو غوث اعظم اعلیٰ بناونہٕ ولایتس منٛز۔ سارنٕے پیغمبرن ہٕنٛز گردن جُکایہِ خداین حضور علیہ السلامس برونٛہہ کنہِ۔ وارٕ بوٗزِو۔ آدم تا عیسیٰ، یِم تہِ پیغمبر آیہِ۔ آدم تا یِم تہِ، یِمن سارنٕے ہٕنٛز گردن جُکے، سر جُکے کٔمِس نِش؟ حضور علیہ السلامس نِش۔ عالم ارواح چھُنہٕ حض گواہ؟ سورہ آل عمرانٕچ آیت نمبر 81 چھنا گواہ؟ ییٚلہِ اللہ تعالیٰ ہن سٲری پیغمبر أنۍ، سٲنۍ محترم ٲسۍ بیان کران، مےٚ چھُنہٕ سورُے وَنُن ضروٗری کینٛہہ، لیکن سۭتۍ چھُ وَنان، اے نبیو، مےٚ سۭتۍ کٔرِو وعدٕ۔ خداے وَنان، کمن؟ پیغمبرن۔ کُس وَنان؟ اے نبیو، مےٚ سۭتۍ کٔرِو، لتؤمنن بہ۔ ییٚلہِ یہِ نبی تۄہہِ کُن یِیہِ، ؤنِو سٲری۔ لتؤمنن بہ۔ اے آدم، ژےٚ پٮ۪ٹھ چھِ ذمہٕ دٲری، ژٕ سوزَکھ بہٕ دُنیاہَس، ژٕ چلاو پنٕنۍ نبوت، پنٕنۍ ذمہٕ دٲری یۄس ژےٚ مےٚ تھٲوٕے سۄ چلاو، نِباو۔ لیکن اگر چٲنِس دورس منٛز میون نبی آو، ژٕ اوسُکھ نبی، ژٕ اوسُکھ نبوت چہِ کُرسی پٮ۪ٹھ بِہِتھ، أتھۍ درمیان اگر میون نبی ژےٚ نِش آو، آدم بتا، اپنی کرسی کو چھوڑے گا کہ نہیں؟ یہِ کُس چھُس وعدٕ ہٮ۪وان؟ ؤنِو حض سٲری۔ اے آدم علیہ الصلوۃ والسلام، اگر ژٕ نبی اوسُکھ، چون قوم اوس چون کلمہٕ پران۔ اے آدم علیہ الصلوۃ والسلام، اگر میون نبی أتھۍ درمیان ژےٚ نِش آو، بتا کیا کرے گا؟ مےٚ سۭتۍ کر وعدٕ، اگر ژٕ نبوت چہِ کُرسی پٮ۪ٹھ اوسُکھ، أتھۍ درمیان آو میون نبی، مےٚ سۭتۍ کر وعدٕ، اپنی نبوت کی کرسی کو چھوڑے گا کہ نہیں چھوڑے گا؟ چھوڑنا پڑے گا، میرے نبی کو اپنی کرسی پہ بٹھانا پڑے گا۔ وارٕ بوٗزِو۔ اے ابراہیم، ییٚلہِ چون دور یی، اگر ژٕ نبی اوسُکھ، نبوت اوسُکھ چلاوان، أتھۍ درمیان اگر میون نبی آوٕے، وَن پنٕنۍ کُرسی ترٛایکھا نبی سٕنٛدِ خٲطرٕ یَلہٕ کِنہٕ نہٕ؟ سارنٕے نبیَن چھُ الگ الگ وعدٕ ہٮ۪وان۔ کُس؟ ذاتِ پاکِ حضرت۔ اَمہِ پتہٕ چھُ وَنان، اَاقررتم؟ اے نبیو، کیٛاہ تۄہہِ کوٚروا اقرار اتھ کتھِ کہِ تُہۍ مٲنِہُن میونُے نبی؟ سبحان اللہ۔ قالوا اقررنا۔ سٲری ؤنۍ بیک زبان، آ، آ، خدایا، اَسہِ حض کوٚر اقرار۔ سبحان اللہ۔ اَسہِ حض، ربُس کیٛاہ چھُ وَنان؟ فاشہدوا۔ اے نبیو، روٗزِو پانہٕ ؤنۍ گواہ۔ سبحان اللہ۔ آدم چھُ روٗد شیٖس پیغمبرس گواہ، ابراہیم چھُ روٗد موسیٰ کلیم اللہ گواہ، اے موسیٰ چھُ روٗد عیسیٰ پیغمبرس۔ فاشہدوا، اکھ أکِس روٗزِو گواہ اتھ کتھِ پٮ۪ٹھ کہِ تُہۍ مٲنِو یِہوٚے نبی۔ گواہ روٗزِو، مگر یُتُے نہٕ کینٛہہ، وٕچھ وعدٕ کیٛاہ چھُ ہٮ۪وان خۄدا۔ رب چھُ دَپان، وَأَنَا مَعَکُم مِنَ الشَّاهِدِينَ۔ اے نبیو، تُہۍ روٗزِو پانہٕ ؤنۍ گواہ، بہٕ تہِ گوٚسو اکھ گواہ تۄہہِ سۭتۍ۔ یہِ چھُ عالمِ ارواحُک وعدٕ۔ اللہ تعالیٰ تہِ چھُ یِمن سۭتۍ اکھ گواہ روزان کہِ تُہۍ جُکِو کٔمِس دربارس منٛز؟ در دربارِ محمد رسول اللہ۔ لیکن اتھ أکِس کتھِ کُن پیٚیہِ رژھ کھنٛڈ تۄہہِ توجہ دیُن۔ خداین دوٚپ پیغمبرن، یہِ نبی یی تۄہہِ کُن۔ مگر آدم سٕنٛدِس زمانس منٛز آوا یہِ نبی؟ نوح سٕنٛدِس زمانس منٛز آوا؟ ترٛےٚ سٲری ؤنِو۔ ابراہیم سٕنٛدِس زمانس منٛز آوا یہِ بظٲہِر؟ حضرت موسیٰ تہٕ عیسیٰ سٕنٛدِس زمانس منٛز آوا یہِ بظٲہِر؟ بہٕ دَپہٕ پروردگارا، ییٚتہِ ژےٚ معلوٗمٕے چھُے یہِ نبی یی نہٕ یِہنٛدٮ۪ن زمانن منٛز کینٛہہ۔ ٲخٕر یوٗت بوٚڑ وعدٕ، ییٖژ بٔڑ محفلہ، یوٗت عظیٖم الشان جلسہ، یوٗت وعدٕ، یوٗت تکرار، یوٗت تاکید، مولا امیُک مقصدا کیٛاہ چھُ؟ آخر اگر خدایس یہِ معلوٗمٕے چھُ، یہِ آدمس نِش گژھِ نہٕ یہِ نبی بٔنِتھ کینٛہہ۔ سٲری نبی چلاین پنٕنۍ پنٕنۍ نبوت، تمہِ پتہٕ یی میون نبی۔ مگر پروردگارا، یہِ کیٛاہ رازا؟ یہِ وعدے کرنٲیِتھ، اما یہِ ما گوٚو فضوٗلٕے یہِ وعدٕ پروردگارا؟ دپان، نہ، نہ، مولانا، فضول نہیں ہوا ہے، بلکہ ژےٚ چھے نا معراجٕچ راتھ پٮ۪وان یاد۔ ہُم ٲسۍ پنُن دور، پنُن دور اوس مۄکلیومُت۔ 550 ؤری ٲسۍ عیسیٰ ہس وۄنۍ گٔمٕتۍ دُنیا منٛز درٛٲمتِس، ادا پایہِ ووٚن نبی، لیکن وعدٕ اوسُکھ نا وُنہِ پوٗرٕ کرنَے۔ اگر وعدٕ اوسُکھ کوٚرمُت، جب نبی آئے تو ہم اسی کو مانیں گے۔ جب آقا آئیں گے، ہم سب کچھ چھوڑ کے اسی کی غلامی میں جڑ جائیں گے۔ مگر ییٚلہِ معراجٕچ راتھ وٲژ، پروردگارن دِتُکھ حِس، ہا آدم تا عیسیٰ، نبیو ؤتھِو سا۔ آز چھُ کتہِ تام، کتہِ تام چھُ مےٚ سۭتۍ وعدٕ کوٚرمُت، لیکن ابھی نبھایا نہیں، آج نبھانے کی رات ہے۔ آج نبھانے کی رات ہے۔ سٲری پیغمبر آیہِ نٮ۪بر کڑنہٕ قبرو منٛز۔ مسجدِ اقصیٰ آیہِ واتناونہٕ۔ کوٚت؟ تُہۍ گوٚو سٲری مےٚ کُن۔ کوٚت حض آیہِ واتناونہٕ؟ مسجدِ۔ وعدٕ چھُ ہوٚتہِ آمُت کرنَے ہوٚت، لیکن وُنہِ چھُنہٕ یہِ نِبومُت کٲنٛسہِ پیغمبرن کینٛہہ۔ وعدٕ چھُ آمُت ہوٚتہِ کرنَے ہوٚت، لیکن عملومُت چھُنہٕ وُنہِ یہِ کٲنٛسہِ، کیونکہ ابھی ان کی طرف مصطفیٰ آئے نہیں بظٲہِر۔ لیکن ییٚمہِ رٲژ وۄنۍ معراجٕچ راتھ وٲژ، پروردگارن دوٚپ، آدم تا عیسیٰ سارنٕے پیغمبر، آ میانیو نبیو، آج اٹھو، آج وعدہ نبھانا ہے۔ سٲری پیغمبر وٲتۍ کوٚت؟ مسجدِ۔ کوٚت حض ووت؟ مسجدِ۔ میون نبی درٛاو مسجدِ حرام پٮ۪ٹھ۔ من المسجد الحرام إلى المسجد الأقصى۔ اَتہِ ما دَپان، أتھۍ سفرس منٛزٕے دَپان، ییٚلہِ حضوٗر پَکان چھِ، رأیت موسیٰ کان یصلی فی القبر۔ معراج چہِ رٲژ منٛزٕے نبی فرماوان، بہٕ ہسا اوسُس پکان کُکُن؟ مسجدِ۔ اور یہِ کُکُن؟ رأیت موسیٰ کان یصلی فی القبر۔ مگر مےٚ وُچھ موسیٰ قبرِ منٛز تھوٚد ؤتھِتھ پران صلات۔ کیٛاہ پران؟ سٲری پیغمبر ہوٚت وٲتمٕتۍ، موسیٰ وُنہِ پتھٕے۔ دپان، مےٚ وُچھ موسیٰ قبرِ منٛز تھوٚد ؤتھِتھ پران صلات۔ نماز ونوس۔ کیٛاہ ونوس؟ لیکن علماء اہل سنت چھِنہٕ یہِ کتھ ماننہٕ خٲطرٕ تیارٕے کہِ موسیٰ اوس نماز پران۔ دپان کیٛازِ؟ حضور فرماوان، مےٚ وُچھ تھوٚد ؤتھِتھ، کان یصلی، موسیٰ صلات پران۔ لیکن دپان، ہتا نماز کٔمۍ سٕنٛز پرِ ہے یہِ اَمہِ دۄہ؟ ییٚمۍ سٕنٛز یہِ نماز پرِ ہے، سُہ تہِ اوس اَمہِ دۄہ نبیَس سۭتۍ استقبالس۔ معراج چہِ رٲژ منٛز اوس بذاتِ خود پروردگار پانے نبیَس استقبالس۔ موسیٰ کتہِ لاگہِ ہے اَمے ساتہٕ نماز؟ سٲرٕے کائناتٕے ٲس اَمہِ دۄہ کٔمِس استقبالس؟ موسیٰ کتہِ لاگہِ اَمے ساتہٕ نماز؟ دپان، تیٚلہِ کیٛاہ معنی گوٚو کان یصلی؟ دپان، صلاتس چھُ زٕ معنی نیران۔ اکھ گوٚو صلات معنی نماز، دوٚیِم گوٚو صلات معنی درود۔ دپان، ہتا تۄہہِ ؤنِو نماز، لیکن موسیٰ کیٛاہ لاگہِ اَمے ساتہٕ نماز؟ اپٲرۍ ییٚلہِ نبی نیرِ، یہِ چھا مُمکِن؟ یہِ نَے عقل تہِ ماننٕے، ییٚمہِ سٕنٛدِ خٲطرٕ کائنات استقبالس، أمۍ سٕے کریا موسیٰ نعوذ باللہ بے تعظیمی، اَمے ساتہٕ لاگہِ نماز۔ دپان، تیٚلہِ کیٛاہ؟ دپان، سنو، صلات کا معنی یا نماز نہیں ہے، بلکہ جب نبی ادھر سے چلے تو موسیٰ کھڑے ہو کے مصطفیٰ پہ درود پڑھنے لگا۔ تکبیر! رسالت! اہل سنت! اب دیکھیے، حضور سُنٛد براق اوس آمُت ییٚلہِ معراجس پٮ۪ٹھ۔ أمۍ سُنٛد رفتار اوس یوٗتاہ تیز، حضورو فرموو، یوٚتام براقس اکھ نظر پٮ۪وان ٲس، اوٚتام اوس یہِ اکوے قدم ترٛاوان۔ تُہۍ چھِوا مےٚ کُن سٲری؟ اوٚتام اوس یہِ۔ وۄنۍ آسہِ ہا موسیٰ برونٛہہ واتُن مسجدِ اقصاہس منٛز کِنہٕ نبی؟ مطلب سٲری ؤنِو۔ موسیٰ گژھِ ہا مسجدِ اقصاہس منٛز برونٛہہ واتُن کِنہٕ سون نبی؟ دپ، ییٚمِس رفتار تیز چھُ، سُے گژھِ واتُن۔ لیکن وُنہِ چھُ نبی وتے، موسیٰ وہاں پہنچ گئے تھے۔ بہٕ دپس، مولا، یہِ کیٛاہ رازا؟ تیز رفتاری نبیَس ٲس، موسیٰ کیٛازِ ووٚن؟ دپُن، سنو، سنو۔ پروردگارن اوس دوٚپمُت، ثم جاءکم۔ ییٚلہِ یہِ نبی تۄہہِ کُن یی، ییٚلہِ یہِ نبی، اے پیغمبرو، ییٚلہِ یہِ میون محبوب تۄہہِ کُن یی، دوٚپنس، موسیٰ، جا، جا، میرے حبیب کو اقصیٰ میں پہنچنا ہے۔ شامہِ وٲلِس چھُ توٚت گژھُن، جا، پہلے ہی جا کے میرے حبیب کا استقبال کر لے۔ اب دیکھیے، وعدٕ پوٗرٕ کرنٕچ راتھ۔ سٲری پیغمبر چھِ صفن صفن منٛز، خطبہ دِتۍ پیغمبرو اَمے غرضہٕ خٲطرٕ، أسۍ ہسا آیہِ وعدٕ نِباونہٕ خٲطرٕ۔ سبحان اللہ، مصلیٰ چھِ خٲلی، جاے نماز چھِ خٲلی۔ آدم پیغمبرس کیٛاہ آو وننہٕ؟ آدم، نماز پڑھاؤ گے؟ دپان، ہتا بہٕ کٔمِس برونٛہہ کنہِ پرٕ نماز؟ ابراہیم تۄہہِ پرنٲوا؟ دپان، ہماری ہمت نہیں ہے، بلکہ جبریل دوٚپُس، چلے حبیب، ان کو تو اپنا وعدہ نبھانا ہے، ان کو تو تیرے پیچھے اقتدا کرنی ہے۔ سارنٕے پیغمبرن ہٕنٛز گردن آیہِ جھکاونہٕ۔ کٔمِس نِش؟ شاباش، شاباش۔ اور ییٚلہِ غوث پاک وٕچھُن، سارنٕے اولیاءن ہٕنٛز گردن آیہِ جھکاونہٕ غوث پاکس نِش۔ غوث اعظم درمیان اولیاء، جو محمد درمیان انبیاء۔ ہوٚتہِ جھکایہِ خداین سارنٕے پیغمبرن ہٕنٛز گردن کٔمِس نِش؟ ییٚتہِ جھکایہِ خداین سارنٕے اولیاءن ہٕنٛز گردن کٔمِس نِش؟ اعلان کرنووُن بغداد چہِ جامع مسجد منٛز، قدمی ھذہ علی رقبۃ کل ولی اللہ۔ فرمووُن، ہتا میون قدمِ ناز۔ شاہ زیان فرماوان، بغداد چہِ جامع مسجد منٛز، دپان، میون قدمِ مبارک چھُ کائنات کٮ۪ن سارنٕے ولین ہٕنٛزن۔ شاہِ جیلان ووت سنجر شریفس اندر، بغدادس اندر، لیکن خواجہ اجمیری ووت سنجر شریفس منٛز یور واپس۔ ییٚلہِ أمۍ شاہِ جیلان سٕنٛز یہِ کرٛٮ۪کھ بوٗز، أمۍ دِژ یورٕ واپس کرٛٮ۪کھ، یا غوث لا علی رقبتی بل علی عینی وعلی راسی۔ غوث پاکن ییٚلہِ اعلان کوٚر، یپٲرۍ ووٚتھ سُہ خواجہ معین الدین چشتی، مصطفیٰ رضا خانن کٔرِو تعریف۔ دوٚپنس خواجہ اجمیرین ووٚنُس، یہ دل یہ جگر ہے، یہ آنکھیں یہ سر ہے، یہ دل یہ جگر ہے، یہ آنکھیں یہ سر ہے، جہاں چاہو رکھو قدم غوث اعظم، جہاں چاہو قدم غوث۔ ساروی ولیو جھکائی گردن کٔمِس برونٛہہ کنہِ؟ بیٚیہِ پٔرِو سا۔ غوث اعظم در میان اولیاء، غوث اعظم در میان اولیاء، چون محمد در میان انبیاء۔ یہِ کتھ ترا فکر؟ ساروی ولیو جھکٲے پنٕنۍ سر کٔمِس نِش؟ شاہِ جیلان۔ کُل آسن آدم سٕنٛدِ زمانہٕ پٮ۪ٹھ قیامتس تام جنتین ہٕنٛدۍ 120 صف۔ کۭتیاہ؟ پتہٕ کٔرِو پانے خیال، یہِ صف کوٗتاہ بوٚڑ آسہِ۔ مگر تعدادس منٛز چھِ کُل کۭتیاہ؟ لیکن پایہِ بوٚڑ نبی ووٚتھ تھوٚد، دوٚپُن، اللہ، اللہ۔ فخر سان دوٚپُن، کُل چھِ 120 صف، آدم سٕنٛدِ زمانہٕ پٮ۪ٹھ قیامتس تام سارنٕے نبیَن ہٕنٛز اُمتو منٛز 120 صف جنتی، مگر 80 صفیں میری ہی امت کے ہوں گے۔ فخر سان ووٚن نبیَن، 60 صف آسن میانہِ اُمتٕکۍ۔ سبحان اللہ۔ باقی کٔژ گٔے؟ یِم باقی 109,900 کم و بیش 99 پیغمبر آیہِ، تِہنٛدیو جنتیو منٛز آسن کُل، لیکن 60 صف آسن کُنُے نبی کریم سٕنٛدۍ۔ دپ ییٖتیٛاہ اُمتی حضورس نصیبس آیہِ عطا کرنہٕ، ییٖتۍ اُمت میلے نہٕ بٔڑ کٲنٛسہِ پیغمبرس۔ اور ییٚلہِ وۄنۍ غوث پاکس کُن نظر ترٲیِو، ییٖتیٛاہ مُریٖد، ییٖتیٛاہ مُریٖد شاہِ جیلانس بنے کائناتس منٛز، ییٖتیٛاہ مُریٖد تہِ بنے نہٕ کٲنٛسہِ ؤلیس دُنیاہس منٛز کینٛہہ۔ غوث اعظم درمیانِ اولیاء چون محمد۔ حبیب زمان اوس بادشاہ ہر دو عالم، شاہ عبدالقادر سرور اولاد آدم، شاہ عبدالقادر۔ زٕ چیٖز، تُہۍ چھا مےٚ کُن سٲری؟ گۄڈٕنیُک، سٲری نبی جھکے سٲنِس نبیَس نِش، سٲری ولی جھکے۔ تُہۍ چھِوا مےٚ کُن سٲری؟ ییٖژاہ بٔڑ اُمت نبی کریمس عطا آیہِ کرنہٕ، ییٖژاہ بٔڑ آیہِ نہٕ اُمت کٲنٛسہِ پیغمبرس عطا کرنہٕ۔ اور ییٖتیٛاہ مُریٖد زِ عطا آیہِ کرنہٕ شاہِ جیلانس، ییٖتیٛاہ مُریٖد میلے نہٕ کٲنٛسہِ ؤلیس۔ اب تیسری بات سنیے، ییٖتیٛاہ معجزات میٲنِس رسول کریمس عطا آیہِ کرنہٕ، تیٖتیٛاہ معجزات آیہِ نہٕ کٲنٛسہِ نبیَس عطا کرنہٕ۔ اور ییٖژاہ کرامات شاہ جیلانس عطا آیہِ کرنہٕ، ییٖژاہ کرامات تہِ آیہِ نہٕ کٲنٛسہِ نبیَس عطا کرنہٕ۔ سبحان اللہ۔ غوث اعظم درمیان اولیاء، چو محمد درمیان انبیاء۔ یُس نبیَس یاد تھاوِ، قبرِ منٛز نہٕ کٕہٕنۍ غم۔ قبرِ منٛز نہٕ۔ اور یُس غوث پاکس یاد تھاوِ، قبرِ منٛز نہٕ کٕہٕنۍ غم۔ اَتھ شرطہِ برونٛہہ کُنتھ۔ أمۍ امداد المشتاق چھُ لیکھان، مولانا تھانوی صٲب اکھ کتاب اکھ، أمۍ سٕنٛز بٔڑ بار کتاب اکھ، أتھۍ اندر چھُ لیکھان یہِ واقعہ، دپان غوث پاکس اوس دۄب اکھ، پلو چھلن وول۔ کیٛاہ؟ تُہۍ چھِو سٲری مےٚ کُن؟ کیٛاہ اوسُس؟ پلو چھلان۔ ییٚلہِ یہِ گُزریو، چونکہ یہِ چھُ سانٮ۪ن کتابن منٛز تہِ واریاہن، لیکن حوالہ ان کا دیا ہے تاکہ بات مضبوط ہو جائے۔ اگر اپنی بات بتا دوں، کہیں گے بریلی مولوی صاحب آیا ہے، نہ جانے کہاں سے دلیل لائی ہے۔ اب چونکہ میں تھانوی صاحب کی بات کر رہا ہوں، لہذا نہ کرنے کی گنجائش ہی نہیں رہی۔ امداد المشتاقس اندر لیکھان تھانوی صٲب، دپان غوث پاکس اوس، جناب ؤنِو سٲری، کیٛاہ اوسُس؟ یِہوٚے ییٚلہِ گُزریو، اَمہِ انتقال پتہٕ وُچھ یہِ کینٛژو بغداد کیو اعلیٰ پایہِ بُزرگو خٲبۍ۔ دوٚپُس، "ہتا، کیٛاہ دٔلیٖل؟ ژےٚ سۭتۍ کیٛاہ کوٚر خۄدایَن؟" أمۍ دوٚپ، "حضرت، مےٚ سۭتۍ کیٛاہ کَرِ خۄداے؟ نکیر و منکر چھِ یِوان سارنٕے مےٚ تہِ آیہِ۔ نکیر و منکر یِوان سارنٕے۔ من ربک، ما دینک، ما کنت تقول فی حق هذا الرجل۔" مےٚ دوٚپمَس، "ہتا سوال کٔرِو مےٚ پتہٕ، گۄڈٕ بوٗزِو بہٕ کُس چھُس۔" ہاے، ہاے، ہاے۔ سوال کٔرِو مےٚ، گۄڈٕ بوٗزِو میون ایڈرس۔ پہلے یہ تو سنو کہ میں کون ہوں۔ سبحان اللہ۔ یُس قٲدری چھُنا آسان، تٔمِس چھُنہٕ قبرِ منٛز تہِ فِکر آسان کینٛہہ۔ یہِ چھُس نہٕ بہٕ وَنان، یہِ چھُ تھانوی صٲب وَنان۔ دوٚپنَکھ، گۄڈٕ بوٗزِو۔ عزیزو، کر چکو تیار جب میرے جنازے کو۔ تھانوی صٲبن لیٚچھ نا اکھ کتھ۔ وۄنۍ وَنٮ۪س یپٲرۍ بریلی مولوی صٲب بیٛاکھ کتھ۔ اَمے آیہِ۔ عزیزو، کر چکو تیار جب میرے جنازے کو، تو کفن پر لکھ دینا نام والا غوث اعظم کا۔ فرشتو، اللہ اکبر۔ یا رسول اللہ۔ نہیں چھوڑیں گے۔ نہیں چھوڑیں گے۔ فرشتو، روکتے کیوں ہو مجھے جنت میں جانے دو؟ فرشتو، روکتے کیوں ہو مجھے جنت میں جانے دو؟ یہ دیکھو ہاتھ میں دامن ہے کس کا؟ غوث اعظم کا۔ فرشتے مجھ سے جب پوچھیں گے تو کہہ دوں گا، طریقہ قادری ہے، نام لینا غوث اعظم کا۔ تھانوی صٲب لیکھان، دپان ییٚلہِ أمِس سوال کوٚرُکھ، أمۍ کیٛاہ دوٚپُکھ؟ گۄڈٕ بوٗزِو۔ ہتا ژٕ کُس چھُکھ؟ دوٚپنَس، بہٕ چھُس دستگیٖر صٲبُن دوٚب۔ فخر۔ قبرِ منٛز کیٛاہ کرن منکر نکیر؟ قبرِ منٛز کیٛاہ کرن منکر نکیر؟ اتھٕ رٔٹۍ زٮ۪م ناو چھُے نا دستگیٖر۔ آگ میانیو دادنی منٛز چھُس بہٕ گیٖر۔ اتھٕ رٔٹتم ناو چھُے نا دستگیٖر۔ وارٕ بوٗزِو کُس چھُ رہبر پیٖر سون، شوٗبوُن تہٕ لوٗبوُن کیٛاہ چھُ نُندٕ بون۔ جِن و اِنسان آسمانن ہُنٛد چھُ پیٖر، اتھٕ رٔٹتم ناو چھُے نا دستگیٖر۔ دپان نکیر و منکر لٔگۍ اکھ أکِس وٕچھنہِ۔ یہِ لیکھان یِہوٚے تھانوی صٲب۔ أمۍ دوٚپ ووٚن خوابس منٛز یِمن والٮ۪ن۔ ییٚلہِ مےٚ یِمن ووٚن، گۄڈٕ بوٗزِو۔ یِمو دوٚپُس، ژٕ کُس سا؟ دوٚپُن، مےٚ چھُ عمرِ چھٔلمٕتۍ دستگیٖر صٲبس پلو۔ دپان نکیر و منکر لٔگۍ اکھ أکِس کُن وٕچھنہِ۔ ہتا تٔمِس کیٛاہ سوال کرو، ییٚمۍ عمرِ غوث پاکس پلو چھٔلمٕتۍ۔ سبحان اللہ۔ لیکن قادری حضراتن کرٕ بہٕ گُزٲرِش، دستگیٖری چھے سٲری۔ یُس نہٕ دستگیٖری بنہِ، سُہ لگہِ نہٕ کُنے۔ تھٲیزیو یاد، ییٚمِس نہٕ دستگیٖر سُنٛد قدم قبوٗل آسہِ کینٛہہ، غوث پاکن چھُ ووٚنمُت، اس کے گردن پہ خنزیر کا قدم آئے گا۔ لیکن دستگیرین کرٕ بہٕ سوال، یُس شاہ جیلان کِس دربارس منٛز بِہِتھ آسہِ یا دوٚب، وہ بے نمازی بھی نہیں ہو سکتا۔ یہِ چھُ اٹل فصل۔ وہ بدکردار بھی نہیں ہو سکتا ہے۔ لیکن یِم سارے کامہِ کٔرِتھ چھُ صرف ناز، بہٕ چھُس کٔمۍ سُنٛد مُریٖد۔ اوے ووٚن محدث بریلوی دوٚپُن، قادری کر قادری رکھ، قادری میں اٹھا، قدر عبدالقادر غوث الاعظم کے واسطے۔ الغرض، ییٚلہِ أسۍ اَتھ نسبتس پٮ۪ٹھ انشاءاللہ کتھ کرو، بہت وقت کی ضرورت ہے کہ نبی چھُ نبیَن ہُنٛد سردار، غوث پاک چھُ، ؤنِو سٲری، غوث پاک چھُ۔ اکھ اکھ کرامت، اکھ معجزٕ دِمہٕ بہٕ اشارت، انشاءاللہ أسۍ پرو سلام۔ نبی کریم صلی اللہ علیہ وسلم، بخاری شریف روایت، حضور علیہ الصلوۃ والسلام آو پنُن یار قریبی، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ لاگے باغس کھٔزٕر، کھٔزٕر بۄن کریام جمع، خۄش گٔیاس، مےٚ دوٚپ عیال چھِ، پنُن پان تہِ پلم، ہنا کٕنو تہِ، پونٛسہٕ تہِ یِن کینٛژھا، لیکن ییٚلہِ حظ مےٚ کھٔزٕر باغس کھٔزٕر وٲلۍ، بخاری شریف روایت چھِ، فرمونس، عرض کوٚر مےٚ، ییٚلہِ حظ مےٚ کھٔزٕر مۄکلٲے وٲلِتھ، حضرت، مےٚ حظ آے وۄنۍ یِم تُلٕنۍ، بورٮ۪ن منٛز تُلیٛایم، مگر نیٚبٕرۍ کِنۍ گٔے قرض دارن ہٕنٛز بیٖڑ جمع۔ مےٚ دوٚپ، تۄہہِ کم سا؟ یِمو حظ ووٚن، ٹاٹھہِ بابو، ژےٚ چھُے مول اوترے اوترے گُزریومُت، أسۍ چھِ تٔمۍ سٕنٛدی قرض دار۔ مےٚ نہ حظ اوس پتہٕے، وۄنۍ حظ دِمہٕ ہا بہٕ یِمن یا رسول اللہ، مگر یِمن نہ حظ پوشہِ نہٕ یہِ۔ اَتہِ حظ چھِ تیٖتۍ قرض دار، مےٚ وَسن نہٕ قرض دارٕے نکھٕ، تہٕ پننِس عیالس تھاوٕنۍ چھِ پتہٕ بیٛاکھ کتھ۔ عنایت کر۔ پایہِ بوٚر نبی چھُس دپان، اے جابر، غم مہ بر کینٛہہ، نیر پتہٕ بہٕ ووتُس۔ یُتھُے جابر واپس آو، یہِ چھُ پرٛاران کھٔزٕر بٔنِس نِش، قرض دار چھِ نیٚبٕرۍ کِنۍ بانہٕ ہے بورے، اَسہِ دِیِو سا پنُن پنُن حصہٕ۔ اکھ اکھ دپان، مےٚ داری 10 کِلوٗ، بیٛاکھ دپان، مےٚ داری یوٗتاہ۔ لیکن ییٚلہِ حضرت جابر کھٔزٕر بٔنِس کُن دِوان نظر، اَتہِ چھُس باسان، اَمہِ سۭتۍ وَسن نٮ۪صفہٕ کھۄتہٕ کم تہِ قرض دار نکھٕ۔ أتھۍ درمیان تشریف پایہِ بٔرۍ نبیَن رسول کریم۔ ییٚلہِ حضوٗرو تشریف اوٚن، اما کھٔزٕر بٔنِس دیُتُن أنٛدۍ أنٛدۍ چکرانا۔ تشریف تھوٚوُن، دوٚپنس، اے جابر، بُلاو قرض دار۔ دوٚپُکھ، ؤلِو نِیِو کھٔزٕر بٲگرٲیِتھ، تٔمِس کیٛاہ چھُو نیُن؟ اما جابرن تُج ترکٕر، اَمہِ پتہٕ یہِ میزان تُجُن، اَمہِ پتہٕ لٲگِن وزن کرُن۔ جس کو 10 کے جی لینا تھا، وہ 20 لے گیا، جس کو 20 لینا تھا، وہ 40 لے گیا۔ اگر سب لیتے گئے، سب لیتے گئے، سبحان اللہ۔ دوٚپُن، ییٚلہِ وۄنۍ قرض دار یِنۍ بنٛد گٔے، جابرن دوٚپ، ہتا جابر، تَلہ نٮ۪بر نیر، نٮ۪برٕ کَنہِ ما بدل کانٛہہ۔ حضور آے واپس اورٕ کِنۍ، حضرت جابر دَپان، ٹاٹھۍ نبیا، اورٕ روٗد نہٕ وۄنۍ قرض دارٕے کانٛہہ، تِمو مۄکلٲے نِتھ۔ وۄنۍ کَرٮ۪کھ مےٚ مہربٲنی، تُلٮ۪کھ مےٚ تھوٚد تشریف، وٕچھا کانٛہہ کھٔزرا روٗدا وۄنۍ عیالس کیُتھ نہٕ۔ دَپان، ییٚلہِ ٹاٹھۍ نبیَن کھٔزٕر بَنہِ پٮ۪ٹھ تشریف تھوٚد تُل، سارے کے سارے کھجور موجود ہی تھے۔ صلی اللہ علیک یا رسول اللہ، سلام علیک یا حبیب۔ چھُ کوٚرمُت مالک کل ذات پاک، چھُ سورُے در ترازوی محمد صلی اللہ علیہ وسلم علیک یا حبیب۔ بس غوث پاک سُنٛد اکھ اشارٕ۔ تُہۍ چھِو حظ مےٚ کُن سٲری؟ حضرت شیخ ابو العباس رحمۃ اللہ علیہ چھُ غوث پاکس مرید۔ کٔمِس؟ یِہوٚے آو خدمتس منٛز۔ دوٚپُن، حضرت، گرِ ؤژھ کرٛٮ۪کھ۔ دوٚپُن، ہتا کیٛاہ دٔلیٖل؟ دوٚپُن، حضرت، مےٚ حظ گٔے آز 13 ؤری تُہنٛدِس خدمتس منٛز تۄہہِ خدمت کران، مگر گرواجِنۍ حظ متے بڑے پُٹھٕ۔ تٔمۍ دوٚپُن، پیٖرس خدمت تہِ گٔے پوٚزُے، مگر عیالس کیٛاہ دِکھ؟ عیالس چھُ فاقہٕ لگان۔ سورُے گوٚو پوٚزُے۔ پیٖر رٲضۍ تھاوُن گوٚو پوٚزُے، مگر عیالس ییٚتہِ چھُے حق۔ حضرت، چوٗنٛکہِ بہٕ چھُس تُہنٛدسٕے خدمتس منٛز، مےٚ گٔے 13 ؤری ییٚتہِ بِہِتھ، وۄنۍ کیٛاہ کرٕ بہٕ؟ تُہۍ ؤنِو حُکُم۔ اچھا، از چھِ شیخ عبدالعباسس فکر پیمٕژ رزقٕچ، عیالٕچ، کوٚر گرنٕے۔ غوث پاکن تُل بانہٕ ہنا۔ تُہۍ چھِو حض مےٚ کُن؟ سارنٕے چھا توجہ؟ غوث پاکن تُل بانہٕ ہنا، ییٚلہِ تُلُن، دوٚپنس، ہتا گوٚبرا، شیخ عبدالعباس ترا اپور تر، اپارِ کنہِ ان کٕنٕک بٔرِتھ یتھ بانس منٛز ٹھوٚل۔ بہجت الاسرارٕچ روایت چھِ۔ ییٚلہِ یہِ کٕنکہٕ بانہٕ پھُل أمۍ کٔرِتھ، شاہ جیلانن روٚٹ دستہِ شریفس منٛز، فرمٲونس، اے شیخ ابوالعباس، رٔٹِو نِیِو یہِ گرٕ، گرِ کھٔنِو کھۄڈٕ ہنا اکھ سوٚن، یتھ پیٚیہِ ٹھانڈ، زرِ ہنا سوراخ ہنا تھٲیزیوس اتٮ۪ن، پٮ۪ٹھٕ کٔرۍزیو بنٛد۔ کبھی دیکھنا مت، کبھی دیکھنا مت۔ پیٖر سُنٛد آرڈر، تُہۍ چھِو سٲری مےٚ کُن؟ پیٖر سُنٛد آرڈر، کبھی دیکھنا مت، صرف نکالتے رہنا، دیکھنا کبھی نہیں، یہ میرا حکم ہے، کبھی دیکھنا۔ دپان یہِ گوٚو خۄش، گرِ ییٚلہِ کھۄڈٕ ہنا بنٲوٕکھ، دۄشوے بٲژ آیہِ، عیال آو، خۄش گٔے۔ فرماوان ترٛووُکھ یہِ کٕنکہٕ بانہٕ، اکھ سیر چھُ کٕنُک، یہِ ترٛووُکھ اَتھ منٛز، پٮ۪ٹھٕ کوٚرُکھ بنٛد، کران چھِ۔ خود بھی کھاتے، عیال تہِ کھٮ۪وان، ہمسایہِ تہِ کھٮ۪وان، دوست رشتہٕ دار تہِ یِوان، کھاتے گئے، کھاتے گئے، 7 سال تک کھاتے گئے۔ سبحان اللہ۔ کۭتیاہ ؤری؟ ہاے افسوس، 7 وٕہٕرۍ آیہِ ہُمِس پنٕنۍ ہن۔ گرواجنہِ آیہِ پنٕنۍ ہن، ناقص العقل۔ دوٚپُن، پانا 7 ؤری گٔے مےٚ کڑان، بہٕ تھٔچِس کڑان کڑان۔ نیران کتہِ چھُ یہِ؟ بہٕ دِمہٕ ہا اکھ نظرا۔ تاپھ لوگُس۔ صبر چھُ کمٕے پہن آسان۔ مےٚ وَنے اکھ اَکہِ دۄہ، دوٚپ اَکہِ دۄہ، دوٚپُن، نہ حض، یہِ طلاق گوٚژھ زنان مۄہنِوِس تہِ حق آسُن۔ ییٚلہِ مردس چھُ طلاق دِنُک حق، یہِ گوٚژھ زنان مۄہنِوِس تہِ آسُن، یہِ گوٚژھ زنہِ تہِ آسُن۔ أمِس ہتا مردے توتہِ احتیاط چھُس کرنٕے، أمِس آسن تیٚلہِ 50 طلاق پٮ۪وان دۄہس۔ ہا؟ زنان مۄہنیو آسہِ 50 طلاق مردس دۄہس دِوان۔ اَوے چھِ یہِ اتھارٹی آمٕژ کٔمِس دِنہٕ؟ زٔنۍ ہیٚکہِ نہٕ طلاق دِتھ کینٛہہ۔ یہِ کۄس ہیٚکہِ طلاق دِتھ؟ مرد۔ تہٕ بہرحال ترٛٮ۪ن تام چھُ اجازت، تین دے سکتا ہے، ترٛیٚیو پتہٕ چھُ حرام گژھان۔ بے صبری ہُنٛد عالم۔ دوٚپُن، بہٕ وٕچھٕ ہا نیران کتہِ چھُ یہِ خزانہ۔ اَکوے سیر چھُ یورٕ ترٛوومُت، 7 ؤری گٔے کھٮ۪وان، لچھِ بٔدیو لوٗکو کھیوٚو۔ ہاے افسوس، ہُہ چھُ پیٖرس سۭتی وٕنہِ، ییٚمۍ نیوٗ ٹھانڈ تھوٚد تُلِتھ۔ ییٚلہِ ٹھانڈ تھوٚد تُلُن، یہِ گٔے خۄش۔ دوٚپُن، پروردگارا، اتھ چھُنہٕ اکھ دام تہِ مۄکلیومُت۔ سورُے موٗجوٗد۔ أمۍ کوٚر یکدم بنٛد۔ پٮ۪ٹھٕ کوٚرنس بیٚیہِ کیٛاہ چھُس کرُن۔ شامُک ٹایم ووت، شیخ ابوالعباس آو گوٚو، یہِ گٔے بٕتھِ۔ دوٚپُن، آہا، پیٖر سٕنٛز عنایت۔ أمِس کیٛاہ دٔلیٖل؟ دوٚپنس، اتھ چھُنہٕ وُنہِ اکھ دانہٕ تہِ ووتمُت ہُمہِ دِس ڈٮ۪کس ژٔٹ۔ دوٚپنس، ہاے افسوس، کیٛاہ روٗد چھا ڈٮ۪کہٕ؟ ژےٚ ما وَنیٛاوُے پیٖرن، تتھ چھُنہٕ وُچھنُے؟ دوٚپُن، نہ، مےٚ نے روٗد تاپٕے، مےٚ دوٚپ، بہٕ وٕچھٕ ہا نیران کتہِ چھُ یہِ خزانہٕ۔ 7 ؤری گٔے مےٚ کران، تھٔچِس بہٕ تہِ کران کران، سبحان اللہ۔ پھُلاریو پیٖرو، دوٚپُن، حضرت، افسوس۔ دوٚپُن، ہتا دٔلیٖل کیٛاہ، ژٕ کیٛازِ دم پیوٚمُت؟ دوٚپُن، چشمہٕ حض وَنَے پیٖرِ، میٛانہِ گرواجنہِ کٔرمٕژ غلطی، تٔمۍ دِژمٕژ تَتھ نظر۔ پیٖرن دوٚپ، ہاے افسوس۔ کیٛاہ روو یَتھ عقلن؟ اے شیخ ابوالعباس، قسم ہا چھُ پروردگار عالمین سُنٛد، اگر چانہِ گرواجنہِ یہِ غلطی کریاے نہٕ کینٛہہ، قیامت کِس صبحس تام روزِ ہے کران، چٲنۍ یِم تہِ نسل ہے، وہ اسی سے کھاتے جاتے، کبھی ختم ہونے والی چیز۔ غوث اعظم، درمیان اولیاء، چوں محمد درمیان انبیاء۔ سون نبی نبیَن منٛز کمال وول اور غوث اعظم ولین منٛز کمال وول۔ سون نبی نبیَن منٛز سردار اور غوث اعظم ولین منٛز سردار۔ تُہۍ چھِو حض مےٚ کُن سٲری؟ لہذا یِم چھِ تِم زٕ ذات۔ آلریڈی نبی سٕنٛدۍ غلام یِم بننی تو وہ جنت میں جائیں گے ہی، لیکن غوث اعظم لیکھن قصیدہ غوثیہ شریفس اندر، مولود غوثیہ اندر فرماوان پیٖر صٲب، ییٚمہِ جماعتُک پیٖر، دپان مےٚ گژھیو جہنم کِس داروغس حضرت مالک علیہ السلام۔ مےٚ دپیٛامس، میانیو منٛز ما چھُ اور کانٛہہ؟ دوٚپنس، ہتہٕ حض پیٖرٕ، چانٮ۪ن چھُنہٕ یوٚت یِنس وعدٕ کینٛہہ۔ چانٮ۪ن چھُنہٕ یوٚت یِنس وعدٕ۔ تہٕ لہذا لہذا آج مصطفیٰ کی میلاد کی محفل ہے۔ اتٮ۪ن چھُ اَسہِ ربیع الاول کِس معراج رسول کریم سُنٛد میلاد، لیکن دوٚیمہِ طرفہٕ چھُ شاہ جیلان سُنٛد عرس پاک چلان۔ یتھ جماعتس چھِ آز خوش قسمتی، الحمدللہ، دونوں کا تذکرہ ہو گیا ہے، لیکن أسۍ کرو یِہوٚے دعا انشاءاللہ الرحمن، اَسہِ گژھِ نہٕ اللہ تعالیٰ دۄشوٕنی سۭتۍ محبت کرُن، بلکہ دۄشوٕنی کیٛاہ، اعلیٰ حضرت صٲب فرماوان، کیسے آقاؤں کا گدا ہوں رضا۔ محبوب عالمس تہِ لول بَرُن، علمدارس تہِ لول بَرُن، سخی زامدری ولیس تہِ لول بَرُن، سید بادشاہس تہِ لول بَرُن۔ کیسے آقاؤں کا گدا ہوں رضا، بول بالے میری سرکاروں کے۔ اللہ تعالیٰ دپان قرآن مجید، رسول کریم صلی اللہ علیہ وسلم فرماوان بخاری شریف اندر، یُس ییٚمِس سۭتۍ دُنیاہس منٛز محبت کرِ، قیامت کہِ دۄہ تُلٮ۪س اللہ تعالیٰ تٔمۍ سٕے سۭتۍ۔ اللہ تعالیٰ گٔژھِن اَسہِ شاہ جیلانس سۭتۍ محبت کرُن، رسول کریمس سۭتۍ محبت کرُن۔ اور یِہوٚے محبت چھُ سون ایمان۔ أتھۍ سۭتۍ چھُم ییٚتھس پنٕنۍ عزیزن ییٚتھس اکھ عرضی اکھ دِژمٕژ، ونہوس، سُہ گوٚو یہِ، اگر کانٛہہ انسان حج کرِ، مدینہ شریف گژھِ نہٕ کینٛہہ، أمۍ سُنٛد حج کتھ حدس تام چھُ درست؟ زٕ چیٖز چھِ۔ اگر عذر آسہِ، تُہۍ چھِو حظ مےٚ کُن؟ عذر میٖنز ہیوٚک نہٕ وٲتِتھ اضطرٲری طور کینٛہہ۔ کانٛہہ مُشکِل گوٚو تیُتھ، حجس دوران کانٛہہ بٮ۪مار گوٚو، تیُتھ گوٚو کہِ یہِ آو اَتے پٮ۪ٹھ واپس اَننہٕ، ہوٚت آو نہٕ مہلت، یہِ چھُ عذر۔ لیکن اگر عمداً قصداً توٚت گژھُن ترٛاوِ، حضور فرموو، من حج ولم یزرنی، ییٚمۍ حج کوٚر، میٲنۍ زیارت کٔرٕن نہٕ کینٛہہ، فقد جفانی، اس نے میرے اوپر ظلم کیا ہے۔ تو جس نے مصطفیٰ کے اوپر ظلم کیا تو وہ حج، حج ہی کہاں ہے؟ وہ حج، حج ہی کہاں ہے جس حج میں مصطفیٰ ناراض ہو جائیں گے؟ بلکہ عاشقوں کے لیے ایک حدیث شریف سنا کے کھڑے ہو جائیں گے انشاءاللہ۔ بخاری شریف کی روایت، حضرت فاروق اعظم دعا کرن، اللہم ارزقنی شہادۃ فی سبیلک۔ خدایا، ییٚلہِ بہٕ مرے، عمر دعا کرن، ییٚلہِ بہٕ گژھے شہید مرُن، لیکن واجعل موتی فی بلد حبیبک۔ اے نبی، ییٚلہِ بہٕ مرٕ، مرُن گژھِ شہید، مگر موت گژھِ مےٚ چٲنِس نبی سٕنٛدِس شہرس منٛز۔ موت گژھِ مےٚ چٲنِس۔ بہٕ دَپَس، اے عمر، مےٚ دِ جواب، یہِ خانہ کعبہٕ اوس نہٕ عظمت وول۔ دَپیَس، خدایا، ییٚلہِ بہٕ مرے، بہٕ گژھے مرُن خانہ کعبس۔ کتہِ؟ لیکن اعلیٰ حضرت صٲبن کٔر عمر فاروق سٕنٛدِ عقیدٕچ ترجمٲنی۔ حاجیو، شہنشاہ کا روضہ دیکھو، ارے وہ کعبہ تو دیکھ چکے ہو، کعبے کا کعبہ دیکھو۔ بس، نماز کرو انشاءاللہ۔ تُہۍ چھِو مےٚ کُن سٲری؟ تمام کائنات کٮ۪ن مسجدن ییٚلہِ أسۍ نماز پرنہِ اژو، پرٛٮ۪تھ کانٛہہ کوٗشِش کران، بہٕ پرٕ نماز کپٲرۍ؟ دٔچھِنۍ کِنۍ ؤنِو حظ سٲری۔ اللہ تعالیٰ گٔژھِنۍ اَسہِ نماز پرنہِ انشاءاللہ۔ یہِ نبی سٕنٛز دیوانگی ہٕنٛز جماعت گژھِ انشاءاللہ نماز گزار بنٕنۍ انشاءاللہ۔ سانہِ یِم ماجہِ بیٚنہِ کورِ ہٮ۪تھ اللہ تعالیٰ بنٲوِن اَسہِ پننہِ گرٕ نماز انشاءاللہ۔ پرٛٮ۪تھ کُنہِ نماز، پرٛٮ۪تھ کُنہِ مسجد کَرن کوٗشِش نماز پرنس۔ لیکن کائناتس منٛز چھِ اکٲے مسجد سۄ، یتھ کوٗشِش کران پرٛٮ۪تھ کانٛہہ انسان، بہٕ پرٕ ہا کھووُر کِنۍ نماز۔ سۄ گٔژھ مسجد۔ خداے بنٲوِن یتھ سٲرسٕے جماعت۔ چھُ مےٚ تمنا صبرِ محمود کریم گٔنڈِتھ احرام خانہ کعبس۔ مسجد نبویہ پرٛٮ۪تھ کانٛہہ کران کوٗشِش کتٮ۪ن نماز پرنس؟ کھووُر کِنۍ پرنس۔ از چھُ 5 منٹ کم۔ حضرت پرواے چھُنہٕ کینٛہہ۔ سۄ تہِ چھُ از الحمدللہ پیٚنس۔ یعنی نماز مغرب برونٛہہ برونٛہہ اگر أسۍ 2 منٹ نماز پٔر، یہِ چھِ نماز صحیح۔ مےٚ گوٚو بس آخری کتھ۔ تُہۍ چھِوا سٲری مےٚ کُن؟ کتٮ۪ن پرن سٲری نماز مسجد نبویس؟ ؤنِو سٲری کپٲرۍ؟ بہٕ زن دپان، یہِ کیٛاہ دلیٖل آ کھووُر کِنۍ کیٛازِ نماز؟ دپان نبی کریم کھٔتۍ مِنبرس اکہِ دۄہ، پتہٕ فرموو پننٮ۪ن یارن، اے یہِ چھُنہٕ بیٚیہِ واپس گژھان، یپٲرۍ بہٕ یِوان تہِ گژھان، یِوان تہِ گژھان۔ هذه روضة من رياض الجنة، یہِ چھُ جنتکیو باغو منٛز اکھ باغ۔ جنت تھوٚو نبیَن مدیٖنس منٛز۔ بس، حضوٗرو تھوٚو جنت کتہِ؟ گوٚو یہِ بابا سا کتہِ؟ بس، ٹاٹھہِ نبیا، یہِ جنت تہِ تھٲوۍ یتھ کعبس منٛز۔ دپان مولانا، چٲنۍ نظر چھِ اوٚتُے تام کعبُک حج، لیکن میٲنۍ نظر چھِ تِمن لوٗکن پٮ۪ٹھ، یِم حج کرن۔ دپان ہوٚتُے اوس، ہوٚت نہٕ کینٛہہ۔ ہوٚتُے ہوٚت، ہوٚت نہٕ کینٛہہ۔ بہٕ دَپَس، ٹاٹھہِ نبیا، تیٚلہِ کیٛاہ مطلب؟ دَپان، اَوَے موٗجوٗب پیوٚم یہِ جنت کَتہِ تھاوُن؟ ریاض الجنہ کَتہِ پیوٚم تھاوُن؟ مدیٖنَس منٛز، تاکہ لوگوں کو سمجھ آئے، جن کو حج کرنا ہے وہ مکے کو جائے، لیکن حج کے بدلے میں جن کو جنت کی ضرورت ہے وہ مدینہ چلا جائیں گے۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلی اللہ علیک، أشرق البدر علينا واختفى منه البدور، مثل حسنك ما رأينا قط يا وجه السرور. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك. أنت شمس، أنت بدر، أنت نور فوق نوري، أنت إكسير وجوهري، أنت مصباح الصدور. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك. یا رسول اللہ، بتہٕ لارٕ ہا بہٕ واوس، مےٚ دِ نوٗرِ مدیٖنہ، کرس کتھ روضے پاکس، بہٕ تہِ گژھٕ مدیٖنہ۔ یا نبی، یا رسول، علیک یا حبیب، صلوات۔ از ییٚتہِ سون سالس روزی چھِ استقبال، جانِ دل حٲضِر بہٕ تھاوس، بہٕ تہِ گژھٕ مدیٖنہ۔ یا نبی، یا رسول، علیک یا حبیب، صلوات۔ یارا، یتھ جماعتس کر یٲری۔ حاضریٖنن کر یٲری۔ مہمانن کر یٲری۔ میزبانن یٲری۔ مرد و خواتینن یٲری۔ عزتٕچ یٲری۔ روزگارٕچ یٲری۔ قراتٕچ یٲری۔ امنٕچ یٲری۔ ہدایتٕچ یٲری۔ صحتٕچ یٲری۔ شفاعتٕچ یٲری۔ روزہ بیمارن شفا۔ حٲضِر بیمارن شفا۔ سٲیِل بیمارن شفا۔ قرضدارن کرنس شفا۔ قرضدارن کرنس شفا۔ غریبن کرنس خوشی۔ بے اولادن نیک اولاد۔ بے روزگارن روزگار۔ بیکارن روزگار۔ یِمو یتھ محفل لول وول، مولا یہِ جلال تھوٚو آباد۔ یِم یہِ دوٗر نزدیٖک درویش، پروردگارا یِمن کر عزت دارو۔ یِم علماء سامعیٖن یوت آیہِ، پننِس محبوب سُنٛد محبت کر نصیٖبس، دیٖدار کر نصیٖبس، عشقِ نبی کر عطا، سانٮ۪ن امواتن مغفرت، زِندن کر رُت ہدایت۔ یِمو نوجوانو، بزرگو، معصومو یتھ انتظامات کٔرۍ، یِمو نوجوانو شوکت العلی یونٹ خاصتاً اوقاف کمیٹی وغیرہ، مولا سارنٕے کر شفاعتِ نبی نصیٖبس۔ یِمو یہِ وقت ییٚتہِ گُزور۔